अस्सलामुअलैकुम, सुबह खैर, आदाब। तो सारे दोस्तन हुंद वच वंज इस्तकबाल तुहंदिस मनपसंद प्रोग्राम गुड मॉर्निंग JNK अंदर अश तोह ताम वातान हर दो हर सुबह 8 बज पे 9 बजन ताम DD कशिर पे ताज ते प्रोग्रामुक बे अख नो शुमार हेत नो मेहमान हेत के नो जान हेत अस मेजबान तुहंदिस खदमतस अंदर हाजिर यह वमेज यह आश तुई सारी आसियो बखैर आफियत बसैतो सलामत खुश तो खुशहाल कथा बाथा करान रोजान तो तिमन कथन हुंद युजन पोत मंजर आसान सह बाजे तुहजन तो सान मुशाहिदन पे मबनी आसान युथु हूँ अख मुशाहिद मोन रात खुई रात वुच मे अख खातून दूर यो जन सड़क पार करने कोशिश करान सड़क तरन कोशिश करान हालांकि तिमो वुच कि और ट्रैफिक यवान मगर तो पत कर तिमो अत सड़क तरन कोशिश वन तिम तरान मगर और आव ऑटो तम सत लोग तिमन टास तिम पे मज कन पत्थर लूक गई जमा तो तम सात अल्लाह ताला सुन शुक्र लाख लाख शुक्र कि तिमन उस ज्यादा लोगमुत कह यी कह हादसे यमन मुतलिक अक्सर वुछान तो बोजान पे अफसूस करान हाय हे यह क्या गो मगर बुनियादी वजह यी जन ये लापरवाही वर्तावान नाज़रीन मोहतरम अगर मिनट अस अलावे गछि मगर पन्ने जू खत कीमती कह तो बाजे ये वुचन आमुत यम जन सान माज बेन अक्सर तिम सड़क पार करनस या सड़क तरनस खोचान अथस अगर तिम कंस शख्सस मदद मंगन हेल्प मंगन तथ मन कह गलत या अगर अत ट्रैफिक पुलिस वोल तमिस अगर मदद मंगो तथ मन कह गलत अमे अलाव यम जन नौजवान यम सानि कौमिक बाशऊर हिस्सा आसान तो यम ति बाजे वुछान कि बुजुर्ग येथस लौकुट बच्च येथस यम यहां सड़क तरन मगर तरित हेकान कह पान तरान तिम रोजान पत कुन अथस अगर तिम मदद करन यथो हादसों निश अल्लाह ताला बचन यम जन ये हादसे पेश यमन निश हेको बचित रब्बे कायनातस कुन यह दुआ कि अस थन तिम पन्निस हिफ्ज़ो अमानस अंदर अस सारनी थन महफूज आमीन या रब्बल आलमीन पको ब्रो कत वन कर अजकिस प्रोग्रामस में शर्फ मेजबानी हासिल बह तुज मेजबान इकरा आखुन तो प्रोग्रामस में शरीक मेजबान वनकस मे सत वसाफ जिलानी सलाम वालेकुम अल्लाह का शुक्र है आप कैसे हैं वसाफ अल्हम्दुलिल्लाह आपकी नेक दुआएं जी नाज़रीन तरफ से भी प्यार खुलूस मोहब्बत भरा सलाम कबूल करें और उस ज़ात का शुक्र अदा करते हैं जिसने हमें आज की सुबह देखना नसीब फरमाया। नाज़रीन मोहतरम मेरे सामने कुछ अखबारात की सुर्खियाँ और इन्हीं अखबारात की सुर्खियों में से एक सुर्खी आप तक पढ़ना चाहूँगा। प्रेसिडेंट मुर्मू फ्रेजेस कश्मीर एट KU's 20 convocation encourages youth to play their role in lasting peace, development and discipline. नाज़रीन मोहतरम रात 20th convocation कश्मीर यूनिवर्सिटी मज तो रात तम चीफ गेस्ट आमत ऑनरेबल प्रेसिडेंट ऑफ इंडिया मुर्मू तो तिम गोडनिक तम स्टेज पे आए तिम गोडनिक अल्फाज यह मोज कशीर यह मोज कशीर तो बड़ खूबसूरत तो यह बड़ दिल फरेब और तम पत यु तमो स्पीच कर तो तथ मज कोर इंक्लूड कि कश्मीर यूनिवर्सिटी सड़ा खूबसूरत यूनिवर्सिटी यीत यूनिवर्सिटी तमो वुनिक तान विजिट कर्मुत यम स्टूडेंट्स तम यूथ तम बड़ खूबसूरत तो तमवे खूबसूरत यूथों मज तमने मज आए कह एजाजात इनामात दिन गोल्ड मेडल आए दिन तो इकरा और ये अपने आप में उनके लिए भी एक बड़ा ही हिस्टोरिकल मूवमेंट है कि जब आपको प्रेसिडेंट ऑफ इंडिया खुद स्टेज पे आते हैं और खुद मेडल्स देते हैं। हमारी तो बड़ी तमन्ना थी, यकीनन ये फख्र की बात है कि प्रेसिडेंट द्रौपदी मुर्मू जी आई और जो स्टूडेंट्स की हौसला अफजाई हो रही थी उस मौके पर मौजूद थी। कई सारे ऐसे स्टूडेंट्स जिन्हें कल डिग्रियां मिली और कई सारे ऐसे स्टूडेंट्स जिनको डिग्रियों के साथ साथ गोल्ड मेडल भी मिले, उन्हें हमारी तरफ से गुड मॉर्निंग JNK की पूरी टीम की तरफ से बहुत बहुत मुबारक हो। इसके अलावा आपने ये भी देखा होगा कि जो द्रौपदी मुर्मू जी हैं उन्होंने यूँ तो स्टूडेंट्स के साथ खिताब करते हुए कई बातों का जिक्र किया, अपने एक्सपीरियंसेस के ताल्लुक से उन्होंने बात की। उन्होंने साथ में हमारे यहाँ कश्मीर की सूफी शायरा ललदेद के हवाले से जिक्र किया। मंजन इसके अशर पर आम जबानी मज लाल अश्वरी ती वनान हाँ लाल आरफा ती वनान तो वनुख कि जन इंसानियत बड़ मिसाल ललदेद। बिल्कुल और आप देखिए इसके अलावा जो आपने इसका गोल्ड मेडल का जिक्र किया तथ मज 21 गोल्ड मेडल थे और उसमें से 17 जो थी खवातीन थी और जो हमारी प्रेसिडेंट है मुर्मू द्रौपदी मुर्मू वो भी एक खवातीन है और ये जो सेकंड लेडी हैं प्रेसिडेंट ऑफ इंडिया हैं और ये बड़ी बात है और बहुत एक हम्बल बैकग्राउंड से आती हैं, ट्राइबल कम्युनिटी से बिलोंग करती हैं और अपने गांव की वो पहली लेडी थी जिन्होंने हायर एजुकेशन हासिल की। तो एक इंस्पिरेशन स्टोरी हमारे खवातीन के लिए, उनको
देख के वो भी कुछ बन सकते, कोशिश कर सकते हैं। यकीनन हम सब के लिए इंस्पिरेशन साबित होती हुई। और साथ में उन्होंने जब कई सारे जो स्टूडेंट्स थे उनके साथ कल वो बात कर रही थी इस पर्टिकुलर कॉन्वोकेशन में, तो उन्होंने अपने एक्सपीरियंसेस भी शेयर किए, तो कहीं ना कहीं वो रिलेट हो रहा था कि उन्होंने लाइफ में काफी ज्यादा स्ट्रगल किया है। बिल्कुल। खैर बातें तो होती रहेंगी, पर मौसम के अपडेट्स आप तक पहुंचाते हैं प्रोग्राम के आगाज में ही और शहरों के हवाले से भी। तो आज श्रीनगर जम्मू लेह में मतलब साफ रहेगा। श्रीनगर में ज़्यादा 27 डिग्री सेल्सियस और कम से कम 9 डिग्री सेल्सियस रहने की तवक्का है। जम्मू में 33 और कम से कम 18, लेह में 11 और कम से कम -4 डिग्री सेल्सियस रहने की तवक्का। ये तो मौसम का हाल। शाहराहों की ओर चलें तो आज NH44 श्रीनगर जम्मू नेशनल हाईवे पर आज छोटी गाड़ियों को दोनों अतराफ से चलने की इजाज़त है। SSG रोड, श्रीनगर सोनमर्ग गुमरी रोड और मुगल रोड पे छोटी और बड़ी गाड़ियों को दोनों अतराफ से चलने की इजाज़त है। मज़ीद जानकारी के लिए आपकी टेलीविजन स्क्रीन पर नंबर दस्तियाब है, नंबरात पर कॉल कर सकते हैं। इसके अलावा आप सोशल मीडिया हैंडल्स पर रुख कर सकते हैं और ओवरली अपडेट्स हासिल कर सकते हैं। खैर नाज़रीन मोहतरम, प्रोग्राम के आगाज़ में ही एक खूबसूरत सौगात भी आप तक हमने एहतमाम किया होता है। और इकरा, आज किस नगमे का हमने एहतमाम किया है? वो सिंगर जो आपको काफ़ी ज़्यादा एजाज राह साहब की खूबसूरत और खुशलहन आवाज़ में ये खूबसूरत सा कलाम। नाज़रीन मोहतरम, पहले हम सुनते हैं और देखते हैं। जब नीतरा नलक चारोज़ा जब नीतरा कोनो छुप इंसान कबरिया था, कोनो छुप इंसान कबरिया था। कमन सूरतन में अंदर मौत सावा, कमन सूरतन में अंदर मौत सा, कोनो छुप इंसान कबरिया था। नलक चारोज़ा जब नीतरा कोनो छुप इंसान कबरिया था। गचुन अतहा छुनिया छुनी छी गचुन अतहा, कोनो छुप इंसान कबरिया था, कोनो छुप इंसान कबरिया था। कमन सूरतन में अंदर मौत सावा, कोनो छुप इंसान कबरिया था। नलक चारोज़ा जब नीतरा कोनो छुप इंसान कबरिया था। पनुन रावरा नित्य छुआ पनुन रावरा, कोनो छुप इंसान कबरिया था, कोनो छुप इंसान कबरिया था। कमन सूरतन में अंदर मौत सावा, कोनो छुप इंसान कबरिया था।
लकचा रोजा जवानी कोनो छुप इंसान कबर याद थावा तमाशु कनु महल खां बनावा तमाशु कनु महल खां बनावा कोनो छुप इंसान कबर याद कोनो छुप इंसान कबर याद कमन सूरतन में अंदर मौत सावा कोनो छुप इंसान कबर याद न लग जा रोजा जवानी कोनो छुप इंसान कबर याद थावा दुनियादारी युसे वापस सुदान बोरी तमिस सागर ये दुनियादारी युसे वापस सुदान बोरी उछा अखा ये छुरा था गुजारा अखाए चुरा था गुजारा कोनो छुप इंसान कबर याद थावा कोनो छुप इंसान कबर याद थावा कमन सूरतन में अंदर मौत सावा कोनो छुप इंसान कबर याद लक जा रोजा जब नीतरा कोनो छुप इंसान कबर याद कोनो छुप इंसान कबर याद कोनो छुप इंसान कबर याद एक मरतबा फिर से आप तमाम नाज़रीन का इस्तकबाल। आप देख रहे हैं अपना मनपसंद प्रोग्राम गुड मॉर्निंग J&K। अभी जबकि हम सब इस वक्त एक ही दस्तरखान पे बैठे हैं और नाश्ता कर रहे हैं, ऐसे में कई सारी बातें डिस्कस होती है, लेकिन जो हमारे बड़े बुजुर्ग हैं या ख़वातीन हैं वो अमूमन ये शिकायत भी करने लगती हैं कि उनकी जोड़ों में तकलीफ है, दर्द महसूस हो रहा है, काम ठीक से नहीं कर पाती। और अब जबकि सर्दियाँ आने वाली है तो हमें अब इस तरह की बातें मामूल का हिस्सा लगती हैं। अल्लाह ताला बचाए, ये आर्थराइटिस भी हो सकता है, मगर इसके शिकारान दागे दवा ख्यावान वनान फर्क गई पाछु बेटी आसान रिपीट। इस हवाले से बेदारी आम होनी चाहिए और आज का जो दिन हम मनाते हैं वर्ल्ड आर्थराइटिस डे के तौर पर मनाते हैं ताकि लोगों में इस हवाले से बेदारी आम हो। और नाज़रीन मोहतरम, इसी सबको मद्देनजर रखते हुए आज हम अपने स्टूडियोज में गुड मॉर्निंग J&K के इस खास शुमारे में इस दिन को सेलिब्रेट कर रहे हैं ताकि इस हवाले से हम आप तक मालूमात पहुंचाए। और हमारे साथ हमारी खुशबख्ती के आज मशहूर और मारूफ रिमोटोलॉजिस्ट इस वक्त हमारे साथ है डॉक्टर मुख्तार मसूदी। आइए बातचीत के सिलसिले का आगाज करते हैं। बहुत बहुत इस्तकबाल और बहुत शुक्रिया हमारी दावत कबूल करने के लिए। आपका भी बहुत शुक्रिया कि आपने मुझे मौका दिया कि आज के मौके के बारे में मैं आपको आगाह करूं। हमारी खुशबख्ती है। आज के इस खास दिन पर हम ज़रूर बात करेंगे कि अवेयरनेस जो आज भी मेरे ख्याल से लोगों में आम नहीं है इस हवाले से, और तभी हम देखते हैं कि तिम दागे दवा तुलान तो क्या पात वन गई फर्क, मगर युस जन आर्थराइटिस
اللہ تعالیٰ بچین کانٛہہ تہِ یُس زن امِچ باقٕے قٕسمہٕ چھِ کانٛہہ تہِ قٕسم ہیٚکہِ أکِس اِنسانس ٲسِتھ أمِس چھِنہٕ آسان خبر کِہیٖنۍ امہِ حوالہٕ کرو پروگرامس منٛز بٕتھِ ضروٗر کتھ مگر آغاز یُس زن تُہنٛز ذٲتی زندگی چھِ تمہِ حوالہٕ کہِ یِم زن مختار صٲب چھِ یِم کتہِ زاے کتہِ پرٛتھے بڑے تہٕ تعلیٖم و تربیتُک کیٛاہ معاملہٕ روٗد بسان چھُس بہٕ پانٛپرٕ تہٕ زامُت چھُس بہٕ اسلام آبادس منٛز ماتامال اوس مےٚ اسلام آباد تہٕ یوٗجؤلی چھِ ییٚمہِ ساتہٕ یہِ موج بیٚنہِ چھِ آسان حملہٕ تہٕ تِم چھِ گژھان پتہٕ مالیُن تہٕ تِم ٲسۍ تِمن دۄہن بسان اسلام آباد تہٕ زاس بہٕ تتی تہٕ تربیت تعلیٖم گٔے مےٚ اسلام آبادسٕے منٛز ماتامالسٕے منٛز تتہِ اوس مونٹیسوری سکوٗل اکھ تمہِ پتہٕ اوس حنفیہ انسٹِچوٗٹ اکھ تہٕ تمہِ پٮ۪ٹھ گوٚو مےٚ آغاز تہٕ یِہے سلسلہٕ روٗد پکان تہٕ فادر یِم چھِ مےٚ تِم ٲسۍ ایجوکیشنسٹ مدر ٲس مےٚ چھِ مےٚ سۄ چھِ ہاوُس میکر ہاوُس وایف تہٕ مےٚ چھُ لۄکُٹ بوے اکھ تہٕ بیٚنہِ اکھ تہٕ یہِ ڈاکٹر بننس موٗد سا گۄڈے شوق تہِ یہِ گوٚو پوٚتُس نہ یہِ اوس مےٚ گۄڈنِکۍ پٮ۪ٹھ حظ شوق کہِ بہٕ کرٕ ہا کُنہِ طریٖقہٕ خدمت لُکن تہٕ یہِ چھُ آسان بیٚیہِ اللہ تعالیٰ سُنٛد چھُ آسان کرُن کُنہِ ساتہٕ چھِ أسۍ وَنان مین پرپوزز گاڈ ڈِسپوزز تہٕ ییٚلہِ تٔمۍ سُنٛد یژھُن آسہِ تہٕ ییٚمہِ ذٔریعہٕ رِزِق آسہِ واتناوُن اللہ تعالیٰ سُہ چھُ پتہٕ سُہ پروفیشن تہٕ پانے تٔمِس سُہ حٲصِل گژھان بِلکُل ڈاکٹر چھُ بنُن یہِ چھُ ٹھیٖک مگر ریومیٹولوجِسٹ چھُ بنُن یہِ خیال کِتھ کٔنۍ آو بہٕ وَنہٕ تۄہہِ ایکچُؤلی حظ گوٚو مےٚ ایکسِڈنٹ پانس تہٕ پتہٕ یُتھُے بہٕ اوسُس نہ یہِ بہٕ اوسُس واریاہس کالس بیڈ رِڈن پتہٕ ٲسۍ مےٚ یِم کُلیٖگٕس ٲسۍ آرتھوپیڈِکن کُلیٖگٕس ٲسۍ بہٕ اوسُس پتہٕ MBBS پتہٕ تہٕ کیٛاہ چھِ وَنان پتہٕ اوسُس بہٕ یُتھُے گژھان اوسُس تِمن نِش تہٕ بہٕ اوسُس وٕچھان کہِ یِمن یِم آرتھرایٹس چھِ یِم تہِ چھِ یِمن نِش گژھان یہِ کیٛازِ چھِ یِمن نِش گژھان کیٛازِ ییٚتہِ ٲس کٔمی تَمِچ آرتھوپیڈِشن نِش گژھان آرتھوپیڈِشن چھُ سٔرجن تہٕ یِم ٲسۍ یِمن نِش آسان گژھان تٔتھی آو مےٚ تہِ دٮ۪ماغس منٛز تہٕ بہٕ اوسُس پتہٕ مےٚ پیوٚو واریاہ لٹہِ اوس مےٚ پیوان نٮ۪بر تہِ دِلہِ منٛز تہِ گژھُن یا کینٛہہ کانفرنس ٲسۍ کران جویِن تتہِ تہِ اوسُس بہٕ وٕچھان کہِ یِم آرتھرایٹس پیشنٹ چھِ آسان نیٚبٕرۍ کِنۍ بِچٲرۍ نژان کٔشیٖرِ نٮ۪بر نیران کیٛازِ ییٚتہِ اوس نہٕ تِمن دۄہن اتھ تیوٗت اوس نہٕ یہِ کانٛہہ سپیشلسٹ اوس نہٕ اَمہِ کینٛہہ تہٕ اس لیے کوٚر مےٚ پتہٕ یہِ کیریر یِہے اکھ ریومیٹالجی آپشن چوٗز تہٕ کوٚر مےٚ یِہے. ڈاکٹر صٲب بہٕ یژھٕ ییٚتہِ زانُن تۄہہِ دوٚپوُ آرتھوپیڈِشن یُس چھُ آسان سُہ چھُ آسان أڈجہِ ڈاکٹر چھُ سُہ سٔرجن چھُ سُہ تۄہہِ دوٚپوُ تہٕ ریومیٹالجسٹ تہٕ آرتھوپیڈِشنس منٛز کیٛاہ ڈِفرنس چھِ اگر تُہۍ عام لے مینز لینگویج منٛز سمکھٲیِو تاکہِ کیٛازِ کہِ لوٗکھ چھِ گژھان تھوڑا سا اتھ منٛز حظ کنفیوٗز پانس ییٚمہِ ساتہٕ تہِ کانٛہہ جوڑن ہٕنٛز دگ آسہِ کانٛہہ مازس کُنہِ جایہِ دگ آسہِ یہِ چھُ أکِس ریومیٹالجسٹس وٕچھُن یِتھ پٲٹھۍ کُنہِ ساتہٕ اگر ہارٹ اٹیک گژھِ چھُ کارڈیالجسٹس وٕچھُن اگر وۄنۍ سٔرجری چھِ کرٕنۍ تہٕ یہِ چھُ کارڈیو ویسکولر سٔرجنس وٕچھُن تِتھٕے پٲٹھۍ اگر کُنہِ ساتہٕ لوٚگ کُنہِ ساتہٕ فریکچر گوٚو یہِ چھُ آرتھوپیڈِشنس وٕچھُن ریومیٹالجسٹ چھُ فِزِشن اکھ یہِ چھُ میڈِسن تھروٗ کران یہِ ٹھیٖک آرتھوپیڈِشن چھُ سٔرجن اکھ تٔمۍ سٕنٛز کٲم چھِ سٔرجِکل کٲم کرٕنۍ فریکچر چھُ سُہ چھُ ٹھیٖک کرُن یا کُنہِ جایہِ کینٛہہ انٹروینشن چھُ کرُن سُہ چھُ تٔمۍ سٕنٛز کٲم اس لیے چھُ اَسہِ مِسکَنسیپٹ کہِ یُس آرتھوپیڈِشن چھُ یِہے ہسا چھُ أڈجن ہُنٛد نہ کانٛہہ تہِ أڈجن ہُنٛد دود کانٛہہ تہِ دگ کانٛہہ تہِ جوڑن ہُنٛد دود کانٛہہ تہِ مسکیوٗلو سکیلٹن ڈِسآرڈر یتھ وَنو أسۍ انگریٖزی پٲٹھۍ یعنی جسم ییٚمیُک بنیومُت چھُ کانٛہہ تہِ ڈِسآرڈر آسہِ یہِ چھُ أکِس ریومیٹالجسٹس وٕچھُن دگ کٔرٕن سۄ کیازِ کٔرٕن نہٕ نرِ سۄ کیازِ کٔرٕن نہٕ کُٹھِس یہِ چھُ أمِس اَمہِ ساتہٕ ریومیٹالجسٹس گژھُن سُہ چھُ آسان مٲہِر سُہ چھُ آسان ہیٚچھناونہٕ آمُت سُہ چھُ آسان پرناونہٕ آمُت یِمن دادٮ۪ن مُتعلِق سُہ چھُ آسان تٔمِس چھِ آسان زانکٲری بنسبتہِ ہُمِس نِش اگر کانٛہہ فریکچر وول یی ریومیٹالجسٹ نِش تٔمِس تگہِ نہٕ کِہینۍ کرُن چھا ٹھیٖک یِتھٕے پٲٹھۍ چھُ أمِس اِنسانس تَمہِ ساتہٕ سونٛچُن کہِ نزدیٖکھٕے یُس مےٚ یَتھ ریومیٹالجسٹ آسہِ بہٕ ہسا گژھٕ تٔمِس نِش بہٕ ہسا ہاو تٔمِس نِش تہٕ واریاہ فٲیدٕ چھُ واتان. وۄنۍ ڈاکٹر صٲب وۄنۍ ییٚتنس واریاہن چھِ أسۍ چھِ وٕچھان کہِ سلِپٕڈ ڈِسک چھِ کینٛہہ وزن چھُ تُلان تِمن چھِ گژھان سلِپٕڈ ڈِسک تِم چھِ گژھان آرتھوپیڈِشنس تِمن کٔمِس پزِ گژھُن تِمن پزِ ریومیٹالجسٹس گژھُن یوٚتانۍ مےٚ ووٚن یوٚتانۍ أسۍ کنزرویٹِو ٹریٖٹمنٹ وَنو یوٚتانۍ أسۍ دواہو سۭتۍ ٹریٖٹمنٹ وَنو یوٚتانۍ أسۍ ایٚگزرسایز سۭتۍ ٹریٖٹمنٹ وَنو توٚتانۍ چھُ تٔمِس أکِس ریومیٹالجسٹس نِش گژھُن ییٚلہِ أمِس ریومیٹالجسٹس نِش باسہِ أمِس ریومیٹالجسٹس باسہِ کہِ نہ ییٚمِس نہ چھُنہٕ وۄنۍ ییٚمِس حظ چھُنہٕ ییٚمہِ سۭتۍ گژھان فرق کینٛہہ ییٚمِس ما پیٚیہِ سٔرجری کَرٕنۍ ییٚمِس ما پیٚیہِ ڈِسک یہِ اَتٮ۪تھ تھوڑا کَم کَرٕنۍ أمِس ما پیٚیہِ ژَٹٕنۍ اَتٮ۪تھ ڈِسکیکٹمی یَتھ وَنان لیمنیکٹمی یَتھ أسۍ وَنان چھِ
تمہِ ساتہٕ چھُ أمِس یہِ وَنان دَپان چھِ ژٕ گژھا أکِس آرتھوپیڈشَنَس نِش سُہ ہسا کَرِ سٔرجٔری ژےٚ یی فرق نَتہٕ چھُ أمِس رِمَٹالجِسٹَس نِش یی گژھُن سُہ چھُ اَتھ اَصٕل پٲٹھۍ واتان یِمن کَمر دادٮ۪ن تہِ یہ چھا کانٛہہ تہِ بون یا جوینٹس رِلیٹڈ کانٛہہ تہِ پرابلم ٲسِن یہِ چھا اونلی رِمَٹالجِسٹ وٕچھُن کَنسلٹ رِمَٹالجِسٹَس وٕچھُن آز زن ییٚمہِ ساتہٕ أسۍ عالمی سطحس پٮ۪ٹھ آرتھرایٹس ڈے چھِ مناوان تہٕ یِتھ کٔنۍ زن مےٚ وٕنۍ عرض کوٚر کہِ اَمہِ حوالہٕ بیدٲری چھِ لُکن منٛز واریاہ کم یُس زن یہِ دۄہ چھُ یہِ خاص دۄہ یہِ دۄہ کیازِ چھِ أسۍ مناوان امیُک تھوڑا سا پس منظر وٕچھو اوور آل یُس یہِ اکتوبرُک رٮ۪تھ چھِ یہِ چھِ أسۍ مناوان بیدٲری ہُنٛد رٮ۪تھ آرتھرایٹس گۄڈٕ وَنہٕ بہٕ آرتھرایٹس گوٚو کیٛاہ آرتھرایٹس گوٚو ییٚمہِ ساتہٕ أکِس جوڑس أنٛدۍ پٔکۍ یا جوڑس منٛز ورم کھسہِ دگ کرِ تتھ چھِ أسۍ وَنان آرتھرایٹس یہِ ہیٚکہِ أکِس جوڑس تہِ ٲسِتھ یہِ ہیٚکہِ اَکہِ علاوٕ جوڑن تہِ ٲسِتھ گوٚو اَوے چھِ یُس تۄہہِ وۄنۍ یہِ اکھ سوال کوٚر مےٚ آرتھوپیڈشن ؤرسِز یہِ رِمَٹالجِسٹ یہِ چھُ اَوے یہِ بیدٲری ہُنٛد دۄہ بِلکُل یہِ بیدار گٔژھِو اگر تۄہہِ دگ چھو اگر تۄہہِ جوڑن دگ چھو اگر کانٛہہ تہِ رِمَٹالجِکل ڈِس آرڈر چھِ تہٕ تۄہہِ آسیو أکِس رِمَٹالجِسٹس گژھُن یہِ مہٕ کٔرِو اِگنور اَکہِ لٹہِ نہ اِنگلِش پٲٹھۍ چھِ أسۍ وَنان ڈونٹ ڈِلے کازِز ڈِسیبلٹی یعنی اگر تۄہہِ اَتھ لاے تُلال کوٚروٕ دوا پھوٚل اکھ گٔیوٕ دوا أمِس دوا وٲلِس نِش کھیوٚوٕ پین کِلر اکھ تیٚلہِ ہسا چھِ یہِ برونٛٹھ کُن اکھ موزوٗری دِوان اگر اکثر وٕچھان چھِ أسۍ مےٚ حظ کمرس دود بہٕ نہ حظ گژھٕ نہٕ آفسٕے مےٚ حظ کوٹھِس دود بہٕ نہ حظ گژھٕ نہٕ ہٮ۪کہٕ نہٕ آز کُنہِ جایہِ گٔژھتھٕے گوٚو اَسہِ چھِ ڈِسیبلٹی یِوان اکھ نارمل اِنسان وَنہِ نہٕ یِم چیٖز گوٚو اَمی موٗجوٗب چھِ أسۍ بیدٲری اگر تُہۍ اَتھ گۄڈَے وٲتِو دۄہ ناٹ کیوریبٕل بٹ ٹرٛیٖٹیبٕل یعنی مُکمل اگر نہٕ یہِ گژھِ ٹھیٖک کینٛہہ مگر اِنسان چھُ ٹھیٖک روزان یُس أمِس لایف چھِ یہِ چھِ اکھ نارمل لایف پکان وۄنۍ کوٚر تۄہہِ ڈاکٹر صٲب آرتھرایٹسٕچ اگر أسۍ کتھ کرو یا أڈجن ورم اگر دپو أسۍ کھسان جوڑن ورم چھُ کھسان جوینٹسن چھُ ورم کھسان تہٕ اتھ منٛز کم یہِ چھِ ٹایپ چھِ اہم سوال آرتھرایٹس چھُ اکھ چھُ آسان آٹو اِمیوٗن ڈِزیٖز یِم کران چھِ آرتھرایٹس بیاکھ چھُ آسان نان آٹو اِمیوٗن یعنی آسٹیو آرتھرایٹس چھُ نمبر اکھ آسٹیو آرتھرایٹس چھُ گژھان ایج رِلیٹِڈ یہِ چھُ زیادٕ گژھان ویٹ بیرِنگ یِمن پٮ۪ٹھ جوڑن پٮ۪ٹھ وزن چھُ پیوان زیادٕ تِمنٕے وزنن چھُ یہِ تِمنٕے جوڑن چھِ یہِ دگ کران یہِ بہٕ وَنہٕ کہِ یہِ چھُ کوٹھِس کران یہِ چھُ گۄڈن کران یہِ چھُ ییٚتٮ۪تھ کَس کٮ۪ن أڈجن کران یہِ چھُ ایج سۭتۍ سۭتۍ چھِ آسان اللہ تعالیٰ ہن چھِ اَسہِ جوڑس منٛز تھٲمژٕ اکھ زٕ سافٹ اکھ نرم زٕ أڈجہِ یتھ أسۍ کٲشِر پٲٹھۍ ٹکٹٕج تہِ چھِ وَنان تہٕ تِمے چھِ گِسنہٕ یِوان تہٕ یہِ چھِ أڈجہِ سۭتۍ رلان تہٕ أمِس چھِ یہِ دگ کران گوٚو یہِ چھُ ایج سۭتۍ سۭتۍ گژھان باقٕے چھِ وُنیُک تانۍ اَسہِ مٲہرو کٔرمٕژ بَدِ 150 دٲدۍ یِمو سۭتۍ آرتھرایٹس گژھِ یِمو دادیو سۭتۍ یُس وجہ آسہِ کہِ تِمو سۭتۍ آرتھرایٹس گژھِ گوٚو 150 دٲدۍ چھِ تِم نمبر أکِس پٮ۪ٹھ چھُ آسٹیو آرتھرایٹس یُس مےٚ ووٚن یہِ چھُ ایج رِلیٹِڈ 45 پتہٕ چھُ لاگان سٹاٹ گژھُن نمبر دوٚیمِس پٮ۪ٹھ چھِ رِمَٹایڈ آرتھرایٹس یتھ کٲشِر پٲٹھۍ أسۍ وَنان چھِ حظ ریہار اَمہِ پتہٕ چھُ اگر أسۍ آسٹیو آرتھرایٹس وٕچھو یہِ چھُ لگ بگ 3% یعنی اگر 100 لُکھ چھِ أسۍ بِہِتھ 3 منٛز چھُ آسٹیو آرتھرایٹس یُس رِمَٹایڈ آرتھرایٹس چھُ 100 منٛز 1 گوٚو اگر أسۍ وٕچھو کٔشیٖرِ وٕچھو کۭتیاہ چھِ اَسہِ آبٲدی JNK یَس وٕچھو أسۍ کۭژاہ آبٲدی چھِ تَمہِ حِساب چھِ واریاہ کم آیڈٮ۪نٹِفاے آسان کیسِز یِم اس لیے چھُ یہِ رٮ۪تھ یِوان مناونہٕ بیدٲری ہُنٛد تہٕ 12 اکتوبر چھُ یِوان خاص کر مناونہٕ ڈے کہِ اَسہِ ہسا گٔژھ ایویر گژھُن أسۍ گژھو زانکٲری حٲصِل کَرٕنۍ کہِ آرتھرایٹس گوٚو کیٛاہ تہٕ اَسہِ کٔمِس چھُ حال اچھا ڈاکٹر صٲب أسۍ کِتھ پٲٹھۍ کرو ڈِفرنشیٹ وۄنۍ اگر أسۍ آرتھرایٹ چھا یا اَسہِ چھُ أڈجہِ دود یا مطلب سلپٕڈ ڈِسک چھِ یا نیکس چھِ آسان سلپ ڈِسک سُہ کِتھ پٲٹھۍ ہٮ۪کو أسۍ ڈِفرنشیٹ کٔرِتھ وٕچھ یہِ چھُ اکھ مٲہری ہٮ۪کان ڈِفرنشیٹ کٔرِتھ آرتھرایٹس ووٚن مےٚ جوڑس ییٚلہِ جوڑس یا جوڑس أنٛدۍ پٔکۍ ورم کھسہِ سلپ ڈِسک چھُ یہِ چھُ اَسہِ چھِ آسان یہِ گٔے اکھ کمرٕ أڈِج یتھ چھِ بیاکھ کمرٕ أڈِج اَتھ منٛز چھُ آسان اکھ سافٹ اکھ ٹِشوٗ اکھ کُشن اکھ سۄے یتھ کُنہِ ساتہٕ پریس لگان سۄ چھِ نٮ۪بر نیران کمر دود چھُ کران گوٚو سُہ چھُ بیک پین آرتھرایٹس چھُ اتٮ۪تھ چھُ آرتھرایٹس ہٮ۪کان گٔژھِتھ اتھ چھِ آسان جوڑ فاسیٹس تِمن چھِ ہٮ۪کان گٔژھِتھ نا آرتھرایٹس گژھِ ییٚتٮ۪تھ 2 جوڑ رلان یعنی کۄٹھِس نِش چھِ 2 أڈجہِ ییٚتٮ۪تھ رلان تتٮ۪تھ چھُ آرتھرایٹس گژھان ییٚتٮ۪تھ تہِ آسہِ دگ کٔرٕن ورم کھوٚت أسۍ چھِنہٕ ہٮ۪کان موٗمینٹ کٔرِتھ کینٛہہ یہِ گوٚو آرتھرایٹس چھا ٹھیٖک
یہ پانے تران فکر یہ گو آرتھرائٹس. اکھ گو یم زن علامت ظاہر گژھان یتھ کن زن تُہۍ ونی فرماوان ٲسِو تمہِ کِنۍ چھُ ننان کہ یہ کمہِ قٕسمُک آرتھرائٹس چھُ. بیاکھ گوٚو تشخیص تھرو یعنی کینٛہہ ٹیسٹ چھِ یِوان کرنہٕ امہِ خٲطرٕ کم ٹیسٹ چھِ یِوان کرنہٕ. وٕچھو ییٚلہِ پیشنٹ چھُنہ یِوان اگر پیشنٹ چھُ گۄڈے چھِ أسۍ وٕچھان پیشنٹ سٕنٛز ایج کیٛاہ چھِ. مےٚ ووٚن آسٹیو آرتھرائٹس چھُ ہٮ۪کان گٔژھِتھ 45 پتہٕ مگر یُس یِم آٹو امیوٗن ڈِزیٖز چھِ سُہ چھِ 6 رٮ۪تہٕ کِس بچس پٮ۪ٹھ یوٚتام اِنسان زِندٕ روزِ توٚتام ہٮ۪کان گٔژھِتھ. چھا ٹھیٖک. وۄنۍ چھِ آسان کینٛہہ سِمٹم اینڈ ساینٕز. اگر أمۍ ووٚن أکِس جویِنٹس چھُ مےٚ دگ مےٚ حظ چھُ لگان یِتھ پٲٹھۍ بہٕ چھُس کوٹھِس چھُنہٕ ہٮ۪کان ؤٹِتھ کینٛہہ بہٕ چھُس ادا یتا چھُس ہٮ۪کان بِہِتھ کینٛہہ ژاٹ کوٹ کٔرِتھ چھُس ہٮ۪کان بِہِتھ کینٛہہ تیٚلہِ چھِ أسۍ دپان باسان چھُ کہِ یہِ چھُس یہِ آسٹیو آرتھرائٹس. مگر اگر ری ہار چھُ آسان ییٚمہِ ساتہٕ 6 جوڑو علاوٕ دگ آسہِ یعنی تِم لۄکٕٹۍ بٔڑۍ جوڑ آسان دۄنوٕنی سایڈو آسان تِم ہیوی یتھ ہتھس تہِ آسہِ یتھ ہتھس تہِ آسہِ یتھ کھۄنوٹس تہِ آسہِ یتھ کھۄنوٹس تہِ آسہِ تٔمِس چھِ آسان صُبحس سٹفنٮ۪س سُہ چھُنہٕ ہٮ۪کان یِم جوڑ ہلٲیتھٕے. أڑِس گنٹس علاوٕ ییٚلہِ آسہِ 6 ہفتہٕ علاوٕ ییٚلہِ آسہِ گوٚمُت تمہِ ساتہٕ چھِ أسۍ ونان یہِ ہسا چھُ ری ہار. چھا ٹھیٖک. ہُمہِ ساتہٕ گوٚو یہِ ہسا چھُ آسٹیو آرتھرائٹس. تہٕ ری ہار چھُ آسان واریاہن جوڑن مگر اتھ منٛز ونہٕ بہٕ یہِ کُنہِ ساتہٕ کہِ کُنہِ ساتہٕ چھُ اچانکن جوڑس کُنہِ ورم کھسان چھا دگ کران وۄزُل گژھان سۄ چھِ آسان میڈِکل ایمرجنسی تمہِ ساتہٕ. یہ گژھِ نہٕ تمہِ ساتہٕ ایوایڈ کرُن کینٛہہ زٕہٕنۍ. سُہ چھُ آسان سیپٹِک آرتھرائٹس یعنی جوڑس منٛز چھُ آسان أنٛدرۍ کِنۍ انفیکشن گوٚمُت. انفیکشن روٗد جوڑس منٛز جوڑ چھُ خراب گژھان اتھ چھنہٕ تٲرٕے لگان 5 دۄہن 10 دۄہن اندر گژھِ ڈسیبل اکھ انسان پتہٕ چھُ آسان سُہ بِچارٕ وُمرِ اورٕ یورٕ نژان اکہِ ڈاکٹر پٮ۪ٹھ بیٚیِس ڈاکٹرس. تہٕ ڈاکٹر صٲب تۄہہِ کوٚروٕ مینشن کہِ یُس 6 months پٮ۪ٹھ چھُ یہِ ہٮ۪کان گٔژھِتھ تہٕ یُس وۄنۍ لۄکُٹ بچہِ چھُ أمِس چھا کینٛہہ أرلی سِمٹمز یا أسۍ چھِ وٕچھان کینٛہہ مٕسلہٕ وۄتھان یا پفنگ ان فیزز کینٛہہ أرلی سِمٹم چھا فار چایلڈ. جوینایل ایڈیوپیتھک آرتھرائٹس یُس أمِس بچس گژھان چھُ یہِ چھُ آسان یہِ چھُ اکھ ودان آسان زیادٕ چھُنہٕ زیادٕ حرکت کران اورٕ یورٕ کینٛہہ. أمِس چھُ ریش تہِ ہٮ۪کان نیٖرِتھ أمِس چھُ تف تہِ ہٮ۪کان کھٔسِتھ أمِس چھِ بۄچھِ راوان یِم چھِ امیِکۍ علامات آسان. أمِس چھُ آسان یِم تف کھسان یا کُنہِ جوڑس چھُنہٕ پتہٕ اتھٕ دِوان لاگنہٕ گوٚو امہِ ساتہٕ چھِ أسۍ باسان کہِ دٮ۪ماغس منٛز یِوان ییٚمِس ہیٚکہِ ٲسِتھ یِہے یہِ جوینایل ایڈیوپیتھک آرتھرائٹس. تتھ چھِ پتہٕ ٹیسٹ کران کینٛہہ لیبارٹری تھروٗ کران پانہٕ وٕچھان ڈاکٹر صٲب تشخیٖص کران پتہٕ ییٚلہِ سورُے سم اپ گژھان چھُ دپان چھِ نا ییٚمِس ہسا چھُ بچن ہُنٛد ری. اچھا بعضی چھِ أسۍ یہِ تہِ وٕچھان کہِ کینٛہہ چھِ یہِ تہِ ونان اَسہِ ہسا چھِ گۄگجہِ ہِش باسان نہ اتھٕ باسان اوٚنٛگجہِ ہجہِ گٔمژٕ سُہ کیٛاہ چھُ آسان سُہ چھا اتھ سُہ چھُ دۄنوٕنی صوٗرتن منٛز گژھان. سُہ چھُ ہٮ۪کان رِمیٹایڈ آرتھرائٹس منٛز گٔژھِتھ زیادٕ تِم یِتھ پٲٹھۍ گژھان تِم اتھٕ ہٕڑۍ سُہ چھُ رِمیٹایڈ آرتھرائٹس منٛز گژھان. سُہ چھُ آسان ڈسٹرکٹِو آرتھرائٹس. تہٕ مےٚ دوٚپ یِتھٕے پٲٹھۍ گۄڈے کوٚر مےٚ عرض کہِ اگر أسۍ یہِ ڈِلے کرو تہٕ یہِ ہسا چھُ ڈِسیبلٹی دِوان موزوٗری دِوان. یِم چھِنہٕ بِچٲرۍ پتہٕ یِم آرتھرائٹس وٲلۍ چھِنہٕ ہٮ۪کان پتہٕ پنُن پان چاے کپ ییٚلہِ اتھوس ہول بتہٕ نٕے ہٮ۪کان اصل پٲٹھۍ کھٮ۪تھ یعنی پنُن پلو چھِنہٕ ہٮ۪کان لٲگِتھ کینٛہہ. بسا اوقات چھُ آسٹیو آرتھرائٹسس منٛز تہِ ہٮ۪کان گٔژھِتھ یہِ جوڑ ہٕڑۍ. یا بیاکھ ڈِزیٖز چھِ اکھ یتھ سوریسِس چھِ ونان سُہ چھُ سِکِن ڈِزیٖز اکھ. سوریسِس ییٚمِس آسان چھُ تٔمِس تہِ چھُ ہٮ۪کان سوریٹِک آرتھرائٹس گٔژھِتھ. گوٚو تٔمۍ سٕنٛز تِم جوڑ تِم چھِ ڈسٹرکٹ گژھان اِوٕن کہِ یہِ أنٛگٕج یہِ ٹیوٚنٛڈ چھُ یہِ یوٚتتھ ہٮ۪کان وٲتِتھ یہِ چھِ سٲرٕے أڑۍ گلان. گوٚو تٔمِس منٛز تہِ چھِ ڈِسیبلٹی یِوان. یِتھ پٲٹھۍ مےٚ عرض کوٚر کہِ یہِ چھِ 1.5 ہتھ دٲدۍ چھِ. وۄنۍ چھِ ویٹھۍ پٲٹھۍ اَسہِ تھوٚمُت یاد آسٹیو آرتھرائٹس چھُ نمبر 1 پٮ۪ٹھ نمبر 2 پٮ۪ٹھ گوٚو یہِ رومیٹایڈ آرتھرائٹس 3 پٮ۪ٹھ چھُ گاوُٹ 4 پٮ۪ٹھ چھُ سوریٹِک آرتھرائٹس پتہٕ چھِ باقٕے آٹو امیوٗن ڈِزیٖزز اتھ چھُنہٕ شُمارٕے. یہِ چھا گاوُٹ تہِ چھا اتھ سۭتۍ رِلیٹ گژھان. یہِ چھُنہ آرتھرائٹسٕے مےٚ ووٚن ورُم کھوٚت جوڑس دگ کٔرٕن جوڑس یہِ چھُ یِوان أتھۍ منٛز یہِ تہِ چھُ آرتھرائٹسٕے. ڈاکٹر مختار صٲب أسۍ چھِ اکھ اہم موضوع مےٚ باسان أزکِس یتھ پروگرامس منٛز ڈسکس کران ییٚمہِ حوالہٕ سٲنۍ یِم زن ناظریٖن چھِ یِمن تام زان واتناوٕنۍ بڑٕ ضروٗری چھِ أسۍ تھاوو بٕتھِ تہِ یہِ کتھ باتھ جٲری مگر فی الحال رُکو أسۍ اکہِ وقفہٕ خٲطرٕ. ناظرین محترم ایک مختصر سا وقفہ لیتے ہیں اور ہم جلد حاضر ہوتے ہیں.
मुल्क और मुल्क से बाहर बेऔलाद लोगों के घरों में औलाद की खुशी का चिराग जलाने के बाद अब पिछले 3 सालों से वादी कश्मीर में वरदान IVF सेंटर ने मगरमलबाग श्रीनगर में सैकड़ों घरानों को औलाद की खुशी से जगमगाया। वरदान के डायरेक्टर डॉक्टर वरीश की मेहनत, तजुर्बा और उनकी क्वालिफाइड टीम की वजह से बेऔलाद लोगों के दिलों में औलाद की एक नई उम्मीद जाग गई है। वरदान IVF सेंटर मगरमलबाग श्रीनगर में सोमवार, मंगलवार और बुधवार को खुसूसी रियायती कैंप मुनक्किद किए जाएंगे। हेल्पलाइन नंबर 7814792726। क्या आप शुगर, कोलेस्ट्रॉल और कब्ज से परेशान हैं? आपकी ये परेशानी दूर करने के लिए वेदांत हर्बल लेकर आया है DC99 प्रीमियम आयुर्वेदिक जूस। अपने और परिवार की सेहत की भरपूर हिफाजत के लिए खासकर डायबिटिक पेशेंट्स इस्तेमाल करें वेदांत का DC99 जूस। ये जड़ से रोग मिटाए और आपकी शुगर लेवल को हर वक्त कंट्रोल में रखेगा। वेदांत DC99 जूस वादी के हर यूनानी स्टोर पे दस्तयाब है। फुटवेयर इंक्वायरी कॉल ऑन 7006949946। वेलकम बैक नाज़रीन, आप देख रहे हैं अपना मनपसंद प्रोग्राम गुड मॉर्निंग JNK और वक्त हो चुका है अखबारात की सुर्खियां आप तक पहुंचाने का। मेरे पास मकामी उर्दू रोजनामा से एक सुर्खी आप तक पहुंचाना चाहेंगे। बीनाई का आलमी दिन, मोबाइल व कंप्यूटर से आंखों को लगने वाली बीमारियां, 80% लोग मुतासर। जी, मकामी उर्दू रोजनामा मेरे पास भी, और इस अखबार से ये अहम खबर आप तक पहुंचाएंगे। हमारी बेटियों की कामयाबी, हिम्मत, तालीम मुल्क के रोशन मुस्तकबिल की अक्कासी करता है। लेफ्टिनेंट गवर्नर मनोज सिन्हा ने सदर जमहूरिया मोहतरमा द्रौपदी मुर्मू का शुक्रिया अदा किया, जिन्होंने कश्मीर यूनिवर्सिटी की कॉन्वोकेशन तकरीब में शिरकत की। जी, मेरे पास एक मकामी अंग्रेजी रोजनामा, इससे भी एक सुर्खी आप तक पहुंचाना चाहेंगे। पावर वोज, विंटर curtailment scheduled to be out by October 14th amid installation of smart meters coupled with the complaints of pesky power cuts across the valley। जी, मकामी उर्दू रोजनामे से ये खबर सुनिएगा। जम्मू और कश्मीर समेत दीगर रियासतों में दरियाफ्त लिथियम जखायर, मरकजी काबीना मीटिंग में रॉयल्टी शरह को मंजूरी। 2 दीगर अहम मादनियात के लिए भी रॉयल्टी शरह का फैसला। अनुराग ठाकुर। जी, मेरे पास एक और मकामी अंग्रेजी रोजनामे से भी एक सुर्खी पहुंचाना चाहेंगे। विद द पीपल के उन्वान से गार्बेज फ्री टाउन्स एंड विलेजेस नीड वेल कोऑर्डिनेटेड स्ट्रैटेजी टू टैकल डंपिंग साइट्स कम साइंटिफिक डिस्पोजल टू कीप पोल्यूशन एट बे इन जम्मू एंड कश्मीर। जी, मकामी उर्दू रोजनामे से ये खबर, वजीर आजम के तरक्याती पैकेज के तहत मंजूर शुदा मनसूबों को जल्द अज जल्द मुकम्मल करने की कोशिश जारी। लेह और करगिल में 37 हेलीपैड्स की तामीर और हेलीकॉप्टरों के क़याम के लिए 2 हैंगरों का काम जारी। वजारत दाखिला। जी, मेरे पास आखिरी मकामी उर्दू रोजनामा स्पोर्ट्स पेज से एक खबर आप तक पहुंचाना चाहेंगे। वर्ल्ड कप 2023 चल रहा है। शुभमन गिल की टीम इंडिया में वापसी की फिलहाल कोई उम्मीद नहीं। जी, नाज़रीन मोहतरम, जिस तरह से प्रोग्राम के आगाज में ही हम अर्ज कर रहे थे कि जो आए दिन हम हादसात के हवाले से सुनते रहते हैं कि फलानी जगह पर एक्सीडेंट हुआ और उसमें हमारी ही लापरवाही होती है, या जो गाड़ी चला रहे होते हैं ख्याल नहीं रखते कि सामने कोई चल रहा है। तो इस हवाले से ये खबर सुनिएगा कि दिलदोज सड़क का हादसा पेश आया है। डॉक्टर किल्ड, 7 others इंजर्ड इन रोड एक्सीडेंट इन अनंतनाग, 5 इंजर्ड इन बारामूला। एक और इसी तरह का हादसा पेश आया है। 7 स्कूल चिल्ड्रन इंजर्ड इन उधमपुर बस एक्सीडेंट। इसलिए नाज़रीन मोहतरम, इस बात का खास ख्याल रखें कि हम अगर सड़क पे चल रहे हैं, गाड़ी में सफर कर रहे हैं, बाइक पर सफर कर रहे हैं, तो आगे अगर कोई रास्ते में चल रहा है उसका भी ध्यान रखें। खैर, बैक टू आवर प्रोग्राम। जो आज हम इस प्रोग्राम में एक खास मेहमान को हमने मदऊ किया है और आज के इस खास दिन पर हम बात कर रहे हैं वर्ल्ड आर्थराइटिस डे के हवाले से हम बात कर रहे हैं डॉक्टर मुख्तार मसूदी साहब से, जो सीनियर कंसल्टेंट रूमेटोलॉजिस्ट हैं। बातचीत के सिलसिले को हम जारी रखेंगे। अशीम निदादन मुतलिक वनकस कत करा, अस वनतो तुई अस कर अमे हवाले जन मुख्तलिफ किस्म तिम कर वनकस प्रोग्रामस मज डिस्कस। वनकस अक्सर वुछान कि अमूमन यम जन पेशेंट्स अगर यम गसान ऑर्थोपेडिशनस निश वनान कि कैल्शियम योरे वनान कि कैल्शियमच कमी अस थो कैल्शियम खतर कह दवा, तम दिवान जन दवा, तम पे तम कंज्यूम करान, तम सह अल्लाह ताला बचे नुकसान वातान अकिस इंसानस, हालांकि तमिस यम तकलीफ। वो कैल्शियम इंसानस नशनुमा खतर जरूरी, अड़जन हंद खतर जरूरी। विद यूत उम्र गसान तूत कैल्शियम डिप्लेशन कम गसान, अड़जन मज कमजोरी, खास करके माजन बेन मज तम
مینوپاز گژھان تمہِ پتہٕ چھِ تِمن أڈجن منٛز کمزوری یِوان آسٹوپینیا یا آسٹوپوروسس گژھان تمہِ خٲطرٕ چھُ کیلشیم ضروٗری آسان مگر وٕنکیٚس چھِ یہِ دۄہ کھۄتہٕ دۄہ چھُ ساینس ترقی کران تہٕ اَسہِ چھِ وٕنکیٚس واریاہ تِتھۍ ٹیسٹس تہِ کہِ ییٚمہِ سۭتۍ أسۍ وٕچھان چھِ کہِ ییٚمِس چھا کیلشیمٕچ ضروٗرت اگر ضروٗرت چھس تہٕ کوٗتاہ چھُ ضروٗرت تہٕ ڈیکسا یُس چھُ آسان ڈیکسا سکین چھِ أسۍ کران بون ڈینسٹی چھِ وٕچھان أچھن یِمن أڈجن تہٕ تمہِ پتہٕ چھُ اَسہِ تران فِکرِ ییٚمِس کۭژاہ چھِ ضروٗرت پانہٕ کانٛہہ تہِ دوا کنزیوٗم کرُن چھُنہٕ جٲیز کینٛہہ یہِ چھُ اَسہِ کٔشیٖرِ منٛز وٕچھان زیادٕ کہِ ییٚتہِ چھُ اِنسان اَکہِ لٹہِ لیوٚکھ ڈاکٹر صٲبن کانٛہہ دوا کُنہِ محدوٗد ٹایمس تام پتہٕ چھُنہٕ سُہ تتھ ہفتہٕ تُلان کینٛہہ سُہ چھُ آسان پانے انان تہٕ تتھ منٛز چھِ سٲنۍ یِم تہِ کینٛہہ یِم نا یِم دوا یِم فارماسِسٹ بٲے تِم تہِ چھِ تتھ منٛز کینٛہہ ذِمہٕ وار آسان کہِ یِم چھِ وِدآوُٹ پرسکرپشن اکہِ پرسکرپشن بغٲرٕے چھِ تِم دوا دِوان اہن حظ مےٚ چھِ پتہ چھُ کہِ کیلشیم کھٮ۪وان کھٮ۪سا کیلشیم زیادٕ کھٮ۪نہٕ سۭتۍ تہِ چھِ خرٲبی گژھان پرٛٮ۪تھ کینٛہہ چیٖز چھُ کھیوٚن ڈاکٹر سٕنٛدِسٕے مشورس تحت یا پھلٲنۍ کانٛہہ ہمساے یِوان ونان کہِ مےٚ چھُنہ ڈاکٹر صٲبن یہِ دوا تھوٚمُت بِلکُل کُنہِ ساتہٕ چھُ اکھ دود آسان تٔمِس چھُ باسان یِہوے دود چھُ سارنٕے سُہ چھُ سارنٕے آسان پتہٕ ونان اگر أسۍ وٕنکیٚس تہِ وٕنکیٚس گاڑِ منٛز کھسو ونو کینٛہہ 10 ونن 10 علاج بالکل کٔشیٖرِ منٛز اچھا ڈاکٹر صٲب یُس یہِ آرتھرایِڈ چھُ یہِ چھُ پٔٹِکیوٗلرلی بون اینڈ جویِنٹس رِلیٹِڈ پرابلم کِنہٕ یہِ چھُ بیٚیہِ تہِ ادر پارٹسس جسمٕکِس یہِ چھُ اہم سوال آسٹیو آرتھرایٹس بغٲر یُس تہِ کانٛہہ آرتھرایٹس چھُ سُہ چھُ سسٹمک ڈِزیٖز آسان یعنی انسان ہر اکھ سسٹم چھُ اِنوالو گژھان تتھ منٛز شوٗش تہِ ٲسِتھ شوٗشس تہِ اثر گٔژھِتھ لِورس تہِ اثر گٔژھِتھ یِم بۄکوَچ چھِ تِمن تہِ ہیٚکہِ اثر گٔژھِتھ یِم خوٗنچہِ رگہٕ چھِ تِمن تہِ ہیٚکہِ گٔژھِتھ اثر نٔرٕس گژھِ اثر تہٕ یِم چھِ سسٹمک ڈِزیٖز آسان أمِس اِنسانس چھُ باسان تف تہِ چھُ أمِس اِنسانس باسان چھُ نرٮ۪ن زنٛگن دگ أمِس منٛز چھنہٕ ہٮ۪کتھ آسان کینٛہہ أمِس چھُ مس ژلان نیٖرِتھ أمِس چھُ ٲسس منٛز منٛزٕ زخم گژھان اڑٮ۪ن چھُ ٲس گژھان خۄشک اڑٮ۪ن چھِ سردی منٛز رنٛگ گژھان اتھن چینج یِم چھِ یِمن دادٮ۪ن یِمن آرتھرایٹسن سۭتۍ سۭتۍ آسان یِم دٲدۍ تہِ پیشنٹ چھُ أمِس چھُ یہِ تکلیٖف فار انسٹنس یہِ آو تۄہہِ نِش تہٕ بعضے چھِ کینٛہہ تِم تہِ آسان یِم زن پتہٕ سجسٹ چھِ کران تۄہہِ ہسا چھُ سرجری اتھ ضروٗری کران امہِ علاوٕ چھُنہٕ کٕہٕنۍ تہِ علاج کتھ سٹیجس پٮ۪ٹھ چھُ سُہ ضروٗرت پیوان أکِس انسانس سرجری ہٕنٛز اللہ تعالیٰ بچٲیِن یوٗجؤلی چھِ سرجری کران أسۍ جویِنٹ رِپلیسمنٹس چھِ زیادٕ کران یِمن آرتھرایٹسن منٛز ییٚلہِ اکھ کمپرومایز گژھِ یہِ انسان ہیٚکہِ نہٕ تھوٚد ؤتھِتھ یہِ ہیٚکہِ نہٕ قدم کٔڑِتھ یا أمۍ سُنٛد قدم آسہِ واریاہ پینفُل یعنی أمِس آسہِ واریاہ دگ کران أمِس آسہِ لگان تہٕ أکِس ریموٹالجسٹس چھُ باسان کہِ ییٚمِس کرن نہٕ وۄنۍ دوا کار کینٛہہ تمہِ ساتہٕ چھُ تٔمِس سُہ اکھ مشورٕ دِوان دپان چھُ ژٕ گژھ آرتھوپیڈسنس نِش ژےٚ ہسا کرو أسۍ سرجری چٲنۍ لایف گژھِ بیٚیہِ چینج یعنی پرٛٮ۪تھ کٲنٛسہِ ڈاکٹر صٲبُن یہِ چھُ آسان یہِ کہِ سُہ چھُ یژھان quality of life سۄ چھِ اِمپروٗ آسان کَرٕنۍ چھا نِیر ٹُو نارمل لایف چھِ آسان اِنسان اکھ اَنُن پرٛٮ۪تھ کانٛہہ ڈاکٹر صٲب چھُ تی کوٗشِش کران تَمہِ پتہٕ چھِ أسۍ وَنان کہِ اگر أمِس جوڑس اَندِ نہٕ وۄنۍ کینٛہہ دواہو سۭتۍ جوڑ چھُ واریاہ خراب گوٚمُت تہٕ تَمہِ ساتہٕ چھِ پتہٕ أسۍ أمِس مشورٕ دِوان کہِ ژٕ کر سا سرجری بالکل ڈاکٹر صٲب امہِ برونٛٹھ یُتھُے أسۍ کتھ ٲسۍ کران ادر پارٹسن جسمس تہِ چھُ ہٮ۪کان یہِ گٔژھِتھ تہٕ اتھ چھا نارمل پروسیٖجر کہِ فار ایگزامپل اگرے کڈنی گوٚو گۄڈٕ گژھِ سُہ نیفروس اینڈ دین نیفرو ول رِکمنڈ ٹُو ریموٹالجسٹ سُہ کِتھ پٲٹھۍ ہٮ۪کو أسۍ ڈِفرنشیٹ کٔرِتھ کہِ اَسہِ کٔمِس پزِ گژھُن اگر جوڑن چھنہ دگ یہِ چھُ ریموٹالجسٹس گژھُن ٹھیٖک ییٚلہِ أمِس باسیو أمِس مثلاً أمِس باسیو یہِ چھُ ریموٹایڈ آرتھرایٹس تہٕ أمِس ہسا چھُ یہِ ہسا پیشنٹ چھُ ونان بہٕ حظ چھُس پکان مےٚ چھُ دم گژھان یہِ چھُ أمِس سی ٹی کران أمِس چھُ چیسٹس نیران اتھ چھِ ونان انٹرسٹیشل لنگ ڈِزیٖز یہِ چھُ امی رِہار سۭتۍ گژھان یہِ چھُ أمِس پتہٕ چھُ یہِ ملٹی ڈسپلنری بنان یہِ چھُ أمِس پلمونالجسٹس نِش سوزان تہٕ ییٚمِس تہِ یِم چھِ دۄنوے پتہٕ یِکوٹ کٲم کران یا أسۍ چھِ بیاکھ ڈِزیٖز چھِ SLE سسٹمک لیوپس ایرتھومٹوسس تتھ منٛز چھِ کڈنی گژھان اِنوالو چھا ٹھیٖک تمہِ پتہٕ چھُ آسان یِہوے ڈاکٹر صٲب وٕچھان أمِس چھِ کڈنی اِنوالو گوٚمُت ریموٹالجسٹٕے پتہٕ چھِ نیفرالجسٹس سۭتۍ تہِ مشورٕ کران تہٕ یہِ چھُ بنان اکھ ٹیٖم اکھ تہٕ پکناوان چھِ أسۍ پیشنٹس تہٕ یُس یہِ ڈاکٹر صٲب رِہار چھُ یہِ چھا میل ڈامِنیٹڈ کِنہٕ یہِ چھُ فیٖمیل ڈامِنیٹ زیادٕ ڈامِنیٹڈ ریٖزن یہِ ریٖزن چھُ کہِ اللہ تعالیٰ ہن چھُ یِمن مستوٗراتن منٛز اکھ ہارمون تھوٚمُت ایسٹروجن یہِ چھُ سُہ اِنسان سونٛچان کہِ یہِ چھُ ایسٹروجن سۭتی چھُ یِم ہارمونل چینج چھُ گژھان یِم دٲدۍ چھِ امہِ سۭتۍ ہٮ۪کان زیادٕ گٔژھِتھ
تو یم دٲدۍ چھِ پتہٕ امہِ سبب زیادٕ نموٗدار گژھان یِمن خواتیٖنن یہ اگر ریشو وٕچھو أسۍ آسٹیو آرتھرائٹس یا ریموٹایڈ آرتھرائٹس سُہ چھُ 1:3 یعنی 3 زنانن منٛز تہٕ أکِس موہنوِس منٛز. اگر SLE وٕچھو سُہ چھُ 9:1 9 زنانن منٛز تہٕ أکِس موہنوِس منٛز. آسٹیو آرتھرائٹس چھُ زیادٕ ہٮ۪کان سُہ تہِ چھُ زناننٕے منٛز زیادٕ ہٮ۪کان ٲسِتھ تہٕ تَتھ منٛز چھُ 2:1 تہٕ اوبیسٹی چھُ تَتھ یعنی مۄچر وزن آسُن تہِ چھُ اکھ تَتھ منٛز نا اکھ فیکٹر بنان. یوٗت اِنسانس وزن گژھِ زیادٕ تیوٗت چھُ آسان اِمکان کہِ أمِس کرِ جوڑن تہِ دگ. جنرلی یُس زن آرتھرایٹس چھُ یِتھ کٔنۍ زن باقین دادٮ۪ن چھُنہ آسان کانٛہہ وجہ پٔتۍ کِنۍ کانٛہہ فیکٹر چھُ آسان ییٚمہِ کِنۍ سُہ دود آسان چھُ أکِس اِنسانس یتھ کیٛاہ وجہ چھُ آسان یُس زن جنرلی أسۍ ہٮ۪کو ؤنِتھ آرتھرایٹس ہسا چھُ. آرتھرائٹس یِتھ پٲٹھۍ ووٚن مےٚ اکھ آسٹیو آرتھرائٹس یہِ چھُ ویر اینڈ ٹیر یعنی یہِ سمجھو مےٚ گۄڈٕ کہِ یۄس یہِ ٹکٹے چھِ یہِ چھِ گژھان گلان اتھ ہیٚکہِ وزن تہِ ٲسِتھ وجہ. انسانس چھُ نارمل ہایٹ مثال 164 سینٹیمیٹر أمِس گژھِ آسُن وزن گژھِ أمِس آسُن 65 کِلوٗ یا 70 کِلوٗ. ییٚلہِ أمسٕے انسانس کویِنٹل چھُ آسان 1 کویِنٹل 7 کِلوٗ 10 کِلوٗ چھُ آسان أمِس چھُ اوور ویٹ آسان. وزن چھُ کۄٹھٮ۪ن تُلُن أمِس ہایٹہِ حساب سُہ چھُ صرف 7 تام تُلہِ. گوٚو 7 علاوٕ چھُ أمِس پتہٕ زیادٕ ویر اینڈ ٹیر کران یا پروفیشن چھُنہٕ آسان کٲنٛسہِ چھا ٹھیٖک ییٚتٮ۪تھ سُہ ڈرلنگ چھُ کران ییٚتٮ۪تھ وایبریشن چھُ گژھان تٔمِس تہِ چھُ یہِ آسٹیو آرتھرائٹس ہٮ۪کان گٔژھِتھ. یا کٲنٛسہِ چھُ کُنہِ ساتہٕ ایکسیڈنٹ گوٚو تہٕ تٔمِس گوٚو اَتھ ٹراما تٔمِس چھُ سیکنڈری آسٹیو آرتھرائٹس گژھان چھا ٹھیٖک تہٕ یہِ گوٚو اَتھ وجہ. ہُمن چھُنہٕ وجہ کینٛہہ سُہ چھُ اِمیوٗنٹی سُہ چھُ پننُے یُس اَسہِ دِفاع چھُ اللہ تعالیٰ ہن تھوٚمُت سیلٕز چھِ تھٲمژٕ تِم چھِ پننِسٕے اَتھ جسمس اٹیک کران پننِس جوینٹس أنٛدۍ أنٛدۍ آسان اکھ چھُ اکھ کیپشوٗل ہیوٗ اکھ تتھ چھِ ونان ساینوویم تٔتھۍ چھِ تِم اٹیک کران. پتہٕ چھِ آسان اتہِ کارٹلیج تٔتھۍ چھِ تِم اٹیک کران تہٕ تِم چھِ تتھ سُہ زۄزُر ہیوٗ ژانان آرتھرائٹس چھُ گژھان. جینیٹک تہِ چھُ یہِ چھُ جینیٹک پرڈسپوزِشن چھُ یعنی کہِ یہِ اگر مٲلِس ماجہِ چھُ مُمکِن چھُ کہِ أمۍ سٕنٛدٮ۪ن اولادن تہِ ہیٚکہِ ٲسِتھ چھا ٹھیٖک مگر ہیرِڈِٹی چھُنہٕ کینٛہہ یعنی مٲلِس چھُ تہٕ ییٚمِس تہِ شُرٮ۪ن تہِ آسہِ ماجہِ چھُ تہٕ شُرٮ۪ن تہِ آسہِ. اتھ منٛز چھِ وۄنۍ کینٛہہ دٲدۍ چھِ مِثال یتھ منٛز أسۍ ونو اکھ چھُ اینکلوزِنگ سپانڈلایٹس سُہ چھُ گژھان کمرس دگ کران جوانن منٛز زیادٕ کران. تتھ منٛز چھُ جینیٹک آسان اڑٮ۪ن یعنی تتھ منٛز چھِ أسۍ ٹیسٹ اکھ کران HLA-B27 سُہ چھُ یِمن جیٖنزن منٛز آسان ییٚمِس تتھ منٛز تہِ چھُنہٕ یہِ کہِ وۄنۍ مٲلِس چھُ تہٕ یہِ ٲسۍ نیٚچوِس تہِ 2 4 5 جنریشن گیپ گژھِ 6مہِ جنریشن منٛز تہٕ سُہ چھُ کمر دود اکھ. یا بیاکھ چھُ ہیموفیلیا چھُ سُہ چھُ گژھان لڑکن منٛز لڑکن منٛزٕے سُہ چھُ آسان موج چھِ آسان کیریر تہٕ لڑکس چھُ گژھان تٔمِس چھِ بلیٖڈنگ گژھان جوینٹن منٛز چھا ٹھیٖک تہٕ سُہ بلیٖڈنگ جوینٹن منٛز گژھنہٕ سۭتۍ جوینٹ گژھان خراب گژھان چھُ سیکنڈری آسٹیو آرتھرائٹس. گوٚو اڑٮ۪ن منٛز چھُ جینیٹک اڑٮ۪ن منٛز چھُنہٕ جینیٹک کینٛہہ. اچھا ڈاکٹر صٲب یہِ ہٮ۪کو أسۍ یِتھ پٲٹھۍ دٔپِتھ کہِ یُس وٕنکیٚس اَسہِ لایف سٹایل چھُ یا یِتھ پٲٹھۍ یُس اَسہِ ڈایٹری سٹایل چھُ کھٮ۪ن چٮ۪نُک یُس چھُ اَسہِ سُہ تہِ ہیٚکہِ اکھ کاز بٔنِتھ فار دیٖز آرتھرایٹس. لایف سٹایل چھُ واریاہ سون وۄتھنُک بیٚہنُک عادات چھِ واریاہ اتھ رول کران آسٹیو آرتھرائٹس منٛز. یعنی یِتھ پٲٹھۍ أسۍ ژاٹ کوٚٹ کٔرِتھ بیٚہوان چھِ تِتھ پٲٹھۍ تہِ چھُ ہٮ۪کان زیادٕ گٔژھِتھ یہِ پتھر بیٚہوان چھِ یا اکھ پوسچر چھِ رانٛگ پوسچر تھاوان تِتھ پٲٹھۍ تہِ چھُ ہٮ۪کان گٔژھِتھ. کھٮ۪نہٕ چٮ۪نہٕ سۭتۍ چھُنہٕ تیوٗت اتھ تولُک کینٛہہ. ٹھیٖک. اچھا امہِ علاوٕ یژھٕ بہٕ تۄہہِ نِش زانٕنۍ عموٗمن چھِ ییٚتہِ چھِ یِم زن کلایمیٹِک کنڈِشنز چھِ تِم چھِ أسۍ سٲری زانان ییٚتہِ چھِ آسان ونٛدس زیادٕ تۭر ٹیمپریچر یُس زن چھُ سُہ چھُ نُقطہٕ انجمن بۄن یِوان رِکاڈ کرنہٕ. اتھ چھا کانٛہہ تعلُق اتھ سۭتۍ یعنی یُس زن کلایمیٹِک کنڈِشنز یِم زن ییٚتہِ چینج گژھان چھِ آرتھرایٹسس سۭتۍ نہ کِہینۍ تہِ نہٕ. ساینسن چھُنہٕ وُنہِ پروٗو کوٚرمُت کِہینۍ مگر وٕچھنہٕ چھُ آمُت کہِ یِم دٲدۍ چھِ بدِ نیران ونٛدسٕے منٛز. وۄنۍ ونہٕ بہٕ یِتھ پٲٹھۍ کہِ کٔشیٖرِ منٛز نیوٗ اَسہِ کٲنٛسہِ چھُ ریموٹایڈ آرتھرائٹس ریہار چھُ یا چھِ دپان مےٚ چھِ ونٛدس منٛز دگ کران زیادٕ مگر چِنَے چھُ اَسہِ گرم علاقہٕ ہندوستانس منٛز تتہِ چھِ ریموٹایڈ آرتھرائٹس. گوٚو یہِ چھُنہٕ ساینسن کوٚر نہٕ پروٗو کینٛہہ وٕچھان چھِ أسۍ کہِ یِم زیادٕ ڈایگنوس چھِ گژھان ونٛدسٕے منٛز. اتھ چھِ ہایپوتھیسِس اکھ چھِ یہِ کہِ ونٛدس منٛز یُس چھُ ایٹماسفیرِک پریشر یُس چھُ آسان ہوہُک دباو چھُ یہِ چھُ کم گژھان. ییٚلہِ کم گوٚو دباو یہِ چھُ یِم سانٮ۪ن جوڑن چھِ یہِ نا سُہ یِتھ پٲٹھۍ پریس ہیوٗ کران
मुमकिन सह मा हेकि वजह बिल्कुल डॉक्टर साहब कत बात सिलसिल थो जारी तमिच सवाल इकरस तह सवाल तम प्रिसो अत करो वाच मगर तम ब्रो तम सेगमेंट वातान सान नाजरीन तान तो सेगमेंट नाजरीन मोहतरम गुड मॉर्निंग एजुकेशन सेगमेंट इस पेश कर डॉक्टर तारिक मरगूब साहब वो वो क्या आज गुड मॉर्निंग एजुकेशन सेगमेंट्स में। गुड मॉर्निंग, अस्सलाम वालेकुम, आदाब। बात करेंगे सबसे ज़्यादा जो क्लासरूम बिहेवियर है उसके बारे में पूरी दुनिया में चर्चित होती है कि बच्चा फोकस्ड अटेंशन दे, बच्चे में ये चीज़ हो कि बच्चा इन्वॉल्व हो जाए, पार्टिसिपेशन उसकी हो, रिस्पेक्ट हो कि बाकी की भी इज्जत करे। तो ये चीज़ें या अपने जज्बात पे कंट्रोल करना सीखे, सेल्फ कंट्रोल सीखे, ये क्लास में कैसे कराया जा सकता है। बहुत ईजी वे है जो कराया जा सकता है, जो अडॉप्ट किया, क्योंकि कई स्कूल्स में देखा गया है ड्रामेटिक चेंज आ गई है, उसको बहुत ज़्यादा चेंज आ गई है बच्चों में, उनके बिहेवियर में। अगर ये चीज़ें बहुत, इसमें पैसा भी इन्वॉल्व नहीं है, इसमें कुछ भी नहीं है, सिर्फ 1 मिनट क्लास में, सिर्फ 1 मिनट इसके लिए स्पेयर किया जा सकता है। और अगर ये सिखाया जाए टीचर्स को किस तरीके से थ्रू वर्कशॉप ये कराया जा सकता है, क्योंकि अभी जो नेशनल मेंटल हेल्थ के उन्होंने वहाँ पे वो किए थे, एक रिसर्च किया था, उन्होंने देखा कि 10,000 बच्चों में उन्होंने देखा 5 में से 4 पे वो एंग्जाइटी डिसऑर्डर उनमें है, इस तरीके से हर 5 में से एक बच्चे में। तो उन्होंने कहा कि इंस्टेड ऑफ ट्रीटमेंट हमें प्रिवेंशन, वो प्रिवेंशन कैसे होगा कि बच्चा फोकस्ड रहे, बच्चा पार्टिसिपेट करे, वो कैसे कराया जा सका, दैट इज कॉल्ड माइंडफुलनेस। माइंडफुलनेस ये एक्सरसाइजेस कराई जा सकती हैं हर स्कूल में। मैंने खुद देखा है कि बच्चे कैसे जब क्लास में आएंगे तो वो पहले, बट इट इज़ कंसिस्टेंटली, पहले जब हम कराएंगे, मैं दूसरी एक रिसर्च की बात भी आपको करूंगा कि कई पे 5 हफ्ते में देखा गया बच्चों में कितना चेंज आया बिहेवियर, वो कितने अटेंटिव हो गए, फोकस कितने रहे, इन्वॉल्व कितने रहे। उसके लिए ये चीज़ है, जस्ट यहाँ पे तो 3 मिनट में इतना ही बताया जा सकता है। एक एक्सरसाइज में बताऊंगा माइंडफुलनेस से, और इवन इसमें कंपैशन और काइंडनेस वो कैसे डेवलप कराई जा सकती है, ये सारी चीज़ें सिर्फ 1 मिनट की इसमें बताऊंगा मैं। जस्ट माइंडफुलनेस क्या चीज़ है कि बच्चों को सेल्फ अवेयरनेस कैसे किया जाता है कि सांस लीजिए जब भी क्लास में आए। पहले सेक्शन में देखिए, अभी देखा गया है, अभी इन्होंने इस रिसर्च में किया कि स्ट्रेस आउट होते हैं बच्चे। कई प्रिंसिपल्स बोलते हैं सर हमारे बच्चे भी, इवन देखा गया रिसर्च में 6 साल के बच्चे से 18 एडल्ट एज में तो छोड़िए, एंग्जाइटी तो टीचर उन्हीं में लग जाता है, फिर बाकी बच्चे बेचारे रह जाते हैं और क्लास ओवर हो जाती है। इसके बदले सबको एक लेवल पे लाना, सबका अटेंशन लेवल क्रिएट करना, उस लेवल पे आ जाना, उसके लिए दिस इज कॉल्ड माइंडफुलनेस। ये कराया जा सकता है कैसे, थोड़ा सा ब्रीदिंग एक्सरसाइज वो बच्चों को सिखाया जाए, वो काम होंगे, दे विल बी काम, क्लास बिल्कुल काम होगी, वो अटेंटिव होंगे, और आप देखेंगे वो सारी चीजें जब ये सीखेंगे तो उसमें इन्वॉल्वमेंट होगी। इट इज जस्ट ब्रीदिंग एक्सरसाइज, ये ब्रीदिंग एक्सरसाइज सिखाई जा सकती है, इट इज गाइडेड। ये पहले टीचर्स को वर्कशॉप्स में कराई जा सकती है। अब देखेंगे उसके बाद बच्चों को बोलता है सेल्फ अवेयरनेस के लिए, बेटा ये देखो ये सांस कहाँ जा रही है आपकी, जस्ट फोकस उस पर करो, कैसा फील हो रहा है। फिर वापस जब आप कर रहे हो तो जैसे इवन जैकबसन की, डॉक्टर जैकबसन की भी वो एक्सरसाइज है को रिलैक्स के लिए या कैसे करके, तो अभी ये चीज़ें कराई जा सकती हैं थ्रू वर्कशॉप। जब जैसे बताया जाएगा कंसिस्टेंटली, आप देख लीजिएगा, ये मेरा दावा क्या है, ये तो हर जगह बहुत जगहों पे हो रहा है, कई स्कूल इसको अडॉप्ट कर चुके हैं। जिस तरीके से हम ये कराएं, क्लास में आप घुसे, टीचर घुसे, चाहे बच्चे कितना भी शोर, बेटा जस्ट स्टार्ट। अब ये एक बार उनके पास कंसिस्टेंटली आ गया तो दे विल काम डाउन। 1 मिनट से ज़्यादा नहीं लगेगा, वो सिखाया जा सकता है, 2-3 बार उनको दिखाया जाता है। 4-7-8 एक्सरसाइज है जी डॉक्टर जैकबसन की। 4 इनहेल करो, 7 रोक के रखो, ये 2-3 बार 1 मिनट में कराया गया तो यू विल सी। पहले पहले तो थोड़ा मुश्किल होगा, बाद में पता चलेगा। ओह क्लास जैसे आएंगे बच्चे, दे विल स्टार्ट दिस एंड दे विल बी फोकस, अटेंशन, वो आप देखेंगे ये क्रिएट हो जाएगा और बच्चों में एम्पैथी भी डेवलप हो जाएगी। क्योंकि जब बच्चों को हम विजुअलाइज कराते हैं, पेरेंट्स को देखो आपने, चलो जस्ट वो कराया जाता है थ्रू वर्कशॉप, थ्रू ISPD। दैट इज वाई आई एम सेइंग ISPD, इंटेलेक्चुअल, सोशल एंड पर्सनैलिटी डेवलपमेंट आर मस्ट। एकेडमिकली भी वो बच्चे बहुत अच्छा आगे जाएंगे क्योंकि अटेंशन होगा, फोकस होगा, और बाकी चीज़ें भी सिखाई जा सकती हैं क्लास में। तो ये आज मुझे आप दे दीजिए इजाज़त और आप देखते रहिए गुड मॉर्निंग J&K।
جی ناظرین، آپ دیکھ رہے ہیں پروگرام گڈ مارننگ JNK اور آج ہمارے ساتھ مہمان تشریف فرما ہے ڈاکٹر مختار مسعودی جو کہ سینئر کنسلٹنٹ ریمیٹالوجسٹ ہیں. ڈاکٹر صاحب ویسے کت کران آرتھرائٹس ریلیٹڈ تو ڈاکٹر صاحب ات من ڈفرنٹ قسم کے ات من ٹائپس آف آرتھرائٹس اگر اس کرو تو ایز تو ڈاکٹر صاحب اگر یتھی ڈائگنوز گژھان کانٛہہ تہِ ٹائپ تمہ پتہٕ ہیٚکیٛاہ سُہ فزیکل ایکٹیویٹیزن مز پارٹسپیٹ کرت یا واک ہیٚکیٛاہ کٔرِتھ اگر سُہ اولڈ ایج مز سُہ ہیٚکیٛاہ واک کرتھ یا ینگ چھُ سُہ ہیٚکیٛاہ پوٚتُس پنُن سپورٹس ایکٹیویٹیز مز پارٹسپیٹ کرتھ. ٹریٹمنٹُک مقصدٕے چھُ آسان کہِ یہِ اِنسان چھُ اَسہِ ٹھیٖک تھاوُن، یہِ گژھِ پنُن روزمرہ یہِ زندگی چھِ گژھِ نارمل طریٖقس منٛز یہِ گُزارٕنۍ تہٕ یۄس أمۍ سٕنٛز کالٹی آف لایف چھِ یہِ گژھِ اِمپروٗ گژھٕنۍ، یہِ گژھِ نہٕ اکھ موزوٗر بنُن کینٛہہ. ٹریٹمنٹ چھُ یِمن آرتھرایٹسن چھُ الگ الگ ٹریٹمنٹ، یعنی آسٹیو آرتھرایٹس تتھ چھُ الگ ٹریٹمنٹ، یِم باقٕے آٹو امیوٗن چھِ تِمن چھُ الگ ٹریٹمنٹ. آسٹیو آرتھرایٹس منٛز چھِ أسۍ دپان لایف سٹایل ماڈفِکیشن، یعنی اگر کۄٹھٮ۪ن چھُ دود وۄنۍ یہِ کوٚرمُت ژٕ ما بیٚہہ پتھر کینٛہہ، ژٕ بیٚہہ کُرسی پٮ۪ٹھ، ژٕ بیٚہہ ٹوٗلس پٮ۪ٹھ، ژٕ بیٚہہ دۄن تٔکین پٮ۪ٹھ، مقصد چھُ تھزرس پٮ۪ٹھ بِہُن، کوٚٹھۍ گژھن نہٕ وٹنہٕ یِنۍ کینٛہہ، ژٕ شۄنٛگ بیڈس پٮ۪ٹھ، پھیرن کھسُن وسُن کر کم. واک چھُ اتھ منٛز واریاہ امپارٹنٹ. میون اکھ سلوگن چھُ اکھ مےٚ تھوٚمُت کہِ اِن آرتھرایٹس بی ایکٹِو، یعنی ییٚمہِ ساتہٕ آرتھرایٹس آسہِ تُہۍ روٗزِو ایکٹِو، بِہُن چھُنہٕ کینٛہہ، پنُن نارمل لایف چھِ گُزارٕنۍ. میٲنۍ کوٗشش تہِ أکِس ڈاکٹر صٲبن کوٗشش تہِ چھِ آسان یی کہِ یہِ پکناوُن أسۍ نارمل لایفہِ پٮ۪ٹھ، گوٚو أمِس چھِ نارمل لایف گُزارٕنۍ. یُس بچہ چھُ یُس سپورٹس ایکٹیویٹیزن منٛز چھُ پارٹسپیٹ کران سُہ ہیٚکہِ تِتھے پٲٹھۍ سُہ نارملی ایکٹیویٹیزن منٛز پارٹسپیٹ کٔرِتھ. ٹریٹمنٹ آسان چھُ چلان، دوا چھُ کھٮ۪وان آسان، نارمل لایف، کینٛہہ تھوڑا معموٗلی ریسٹرکشن چھِ، سُہ کٔرِنۍ سپورٹس. تٔمِس اگر سپورٹس مین چھُ سپورٹس پٔرسن چھُ سُہ کٔرِنۍ سُہ پنُن آرام سان، تتھ چھُنہٕ کٕہٕنۍ. ڈاکٹر صٲب فار ایگزامپل کہ سپورٹس منٛز چھِ اکثر وٕچھان اتھ چھُ لگان دب چھُ لگان تہٕ اتھ چھُ أڑجہِ لگان، تمہِ سۭتۍ ما گژھِ ڈبل ما گژھِ سُہ کاز پوٚتُس کیازِ کہ آلریڈی چھُ أمِس آسان. دب لگُن چھُ الگ چیٖز، تمہِ ساتہٕ اگر فریکچر گوٚو سُہ گوٚو بدل چیٖز. اگر أمِس آرتھرایٹس چھُ، أسۍ ونو مثال جوینل آرتھرایٹس چھُ، تٔمِس ونو أسۍ ژٕ کر سا تِم گیمہٕ یِمن منٛز یہِ ویر اینڈ ٹیر کم چھُ، یعنی انڈور گیمٕز کرو أسۍ، کیرم گِنٛدناوہون، بدل کینٛہہ گِنٛدناوہون، تِم چیٖز ہیٚکہِ گِنٛدِتھ. أکِس چھُ آسان اڑٮ۪ن چھُ آسان ییٚمِس کمرس دود چھُ اینکلوزنگ سپانڈلایٹس، سُہ دپو تٔمِس دپو فٹ بال گِنٛدُن، نہ سُہ ہیٚکہِ نہٕ گِنٛدِتھ کینٛہہ، کرکٹ سُہ ہیٚکہِ نہٕ گِنٛدِتھ کینٛہہ، چیس گِنٛدِن سا، بدل چیٖز چھِ، والی بال چھِ ہیٚکہِ گِنٛدِتھ. یِم شاٹ پیریڈٕز گیمہٕ چھِ تِم ہیٚکن تِم گِنٛدِتھ، تتھ چھُنہٕ پرابلم. عموٗمن چھِ ییٚتہِ یِوان یہِ وٕچھنہٕ کہِ اگر ہسا تِمن باسان چھُ کہِ جوینٹسن چھِ دگ یا کمرس چھِ دگ، تِم چھِ تُلان جل تتٮ۪تھ لگاوان، یا بہٕ ہٮ۪کہٕ کٲشِر پٲٹھۍ ؤنِتھ مٲلِش دپان چھِ. تُہۍ ؤنۍتو یہِ چھا صحیح اتھ خٲطرٕ کِنہٕ یہِ پزِ اَسہِ اوایڈ کرُن؟ وٕچھو آرتھرایٹس چھِ ڈفرنٹ الگ الگ. آسٹیو آرتھرایٹسس منٛز چھِ کُنہِ ساتہٕ أسۍ دِوان ٹاپِکل یعنی مٲلِش کران، کُنہِ حدس تام چھُ سُہ ہٮ۪کان کُنہِ ساتہٕ مدد کٔرِتھ، مگر اگر أمِس یہِ آسہِ ریٖہار یا بدل کانٛہہ تمہِ ساتہٕ چھُنہٕ سُہ مدد کران کِہیٖنۍ. ریٖہارس چھُ الگ دوا، یِم آٹو امیوٗن ڈِزیٖز سۭتۍ یِم آرتھرایٹس گژھان چھِ، جوڑن ہُنٛد دود چھُ، تتھ چھُ اِمنو سپریشن لگان، اِمنو ماڈولیٹٲرٕس لگان. یتھ منٛز چھِ أسۍ لایف سٹایل آسٹیو آرتھرایٹس منٛز لایف سٹایل ماڈفِکیشن یِتھ پٲٹھۍ ووٚن مےٚ، کینٛہہ ٹریٹمنٹ دِوان، کینٛہہ سپلمنٹس دِوان تہٕ پکناوان أمۍ سٕنٛز زندگی. جل اگر تٔمِس باسان چھُ مےٚ ہسا چھُ مٲلشہِ سۭتۍ فرق گژھان، کانٛہہ سایکالجِکل اِفیکٹ چھُ یا ٹاپِکل چھُ آسان کینٛہہ اینسیڈٕس دِوان أسۍ تہٕ تمہِ سۭتۍ چھُس فرق گژھان، سُہ ہیٚکہِ استعمال کٔرِتھ. مگر جان گوٚو اگر ڈاکٹر صٲب سۭتۍ مشورٕ کرِ، ڈاکٹر صٲب ییٚلہِ وَنہِ تیٚلہِ چھُ بہتر روزان. ڈاکٹر صٲب فزیوتھرپی کۭژاہ ہیلپ چھِ کران أکِس پیشنٹس؟ واریاہ. فزیوتھرپی چھُ واریاہ رول آرتھرایٹسس منٛز. یعنی آرتھرایٹس یُتھُے گژھان چھُ أکِس جوینٹس منٛز، اتھ أنٛدۍ پٔکۍ یُس ماز چھُ آسان، نٔر چھِ آسان، یِم چھِ ہٮ۪وان کمزور گژھٕنۍ. اکھ فزیوتھرپسٹ چھُ أمِس اکھ تِژھ ایگزرسایز کران مشورٕ کہِ ییٚمہِ سۭتۍ تِم تتھ سُہ طاقت بیٚیہِ واپس چھُ یِوان. گوٚو یہِ چھِ لٲزمی مظلوٗم اتھ دۄنوے یِم، اکھ ٲسۍ ریموٹالجسٹ تہِ آسُن ٹریٹمنٹ چلان، تہٕ ریموٹالجسٹ چھِ أمِس ونان پتہٕ ژٕ گژھ فزیوتھرپسٹس تہٕ فزیوتھرپسٹ چھُ ونان کہِ یِم ایگزرسایزٕ ہٲیزِ أمِس کہِ یُتھ أمِس یِم مسلٕز اِن اینڈ اراوُنڈ اتھ جوینٹس سٹرانگ گژھن. فزیوتھرپی چھِ تہٕ یہِ چھِ ڈاکٹر صٲب اتہِ نس چھِ أسۍ کران کہِ أسۍ چھِ یوٗجؤلی چھِ یُس اَسہِ فزیوتھرپی پیٖریڈ چھُ آسان یہِ چھُ آسان 10 to 15 days موسٹلی، تہٕ یہِ چھا نیسسری وی ہیو ٹو کیری اٹ لایف لانگ اور أسۍ کرو 10-15 اَسہِ تھوٚمُت کہِ فزیوتھرپی ہُنٛد یُس پیٖریڈ چھُ یہِ چھُ 10 to 15 دۄہ یا رٮ۪تھ. فزیوتھرپی چھِ مطلب کہِ سُہ چھُ ڈیمانسٹریٹ کران ایگزرسایزٕ، اوکے، پتہٕ چھِ تتھ کینٛہہ آسان ماڈولیشنز تِم گٔے الگ. ایگزرسایز چھِ مین. یِتھ پٲٹھۍ
ایگزرسائز سو ہایہِ سۄ چھِ لایف لانگ آسان کرنہِ تَمہِ سۭتۍ چھُ اِنسان ٹھیٖک روزان کمرس آسہِ دود صبحٲے بریک فاسٹ برونٛٹھٕے یا چاے چٮ۪نہٕ برونٛٹھٕے سُہ ایگزرسایز کرِ کمر چھُ روزان ٹھیٖک شامنس تہِ چھُس أمِس ایگزرسایز کران کۄٹھٮ۪ن چھِ دگ آسان کۄٹھٮ۪ن چھُس ایگزرسایز ہاوان تِم ایگزرسایز روزو أسۍ دۄہس کران بِہتھٕے چھِ آسان تِم کٔرمٕتۍ تتھ چھُنہٕ آسان اورٕ یورٕ کرُن کینٛہہ بِہتھٕے کرُن منٹ 5 صبحس منٹ 5 دۄہلی منٹ 5 شامنس انسان چھُ دباو نِش واریاہ کم گژھان کوئی چھُنہٕ نیسسری کہِ یُس أسۍ فزیوتھرپی مشیٖن پٮ۪ٹھ چھِ کران لایک الٹراساوُنڈ وغیرہ سُہ چھُ کُنہِ ساتہٕ کُنہِ دادٮ۪ن منٛز کُنہِ ساتہٕ لگان ضوٚرتھ فزیوتھرپی چھِ یہِ چھِ فزیکل میڈِسن فزیکل ایکٹیوٹی آسان ہاوان تمہِ ساتہٕ ڈاکٹر صٲب یِم زن ییٚتہِ پٮ۪ٹھ دوٗردرشن پٮ۪ٹھ پروگرام نشر چھِ سپدان تتھ منٛز چھِ واریاہ پروگرام تِم تہِ آسان یِمن ہُنٛد مُدا و مقصد یُس چھُ آسان کہِ عوامس تام چھِ اَسہِ بیدٲری عام کرٕنۍ تمیُک چھُ تتھ منٛز چھُ اکھ پروگرام ڈاکٹر آن لایِن تہِ یتھ منٛز تُہۍ تہِ وقتن فوقتن یِوان چھِو تہٕ سانٮ۪ن ناظریٖنن تام زان واتناوان چھِ تہٕ تتھ منٛز چھِ اَسہِ اکھ سکوپ آسان یہِ زِ لُکھ چھِ فون کران تمہِ پتہٕ پنُن أسۍ ہٮ۪کو ؤنِتھ حال باوان تہٕ تمہِ پتہٕ چھِو تُہۍ تمیُک یہِ ونان کہِ ٹریٖٹمنٹ کیاہ گوٚژھ آسُن یِتھے کٔنی چھُ اَسہِ یہِ تہِ سکوپ کہِ لایِو سٹریٖمِنٛگ تھروٗ چھِ پروگرام سٲنۍ ناظریٖن ہٮ۪کان وٕچھِتھ تہٕ اتھ منٛز چھِ تِم کمنٹ تہِ کران اکھ ریگولر وِور چھُ اَسہِ یہِ کمنٹ وٕنکیٚنس کران تِم چھِ ونان کہِ تِمن یِم زن فادر چھِ تِمن ہسا چھُ باسان گۄبٮ۪ر ہیوٗ زنٛگہِ پٮ۪ٹھے کہِ یتھ نی پٮ۪ٹھے برابر ٹوزن تام گۄڈن تام تہٕ تِم چھِ پتہٕ سُہ دگ کم کرنہٕ خٲطرٕ پِلو تھاوان یا تٔکی تھاوان اَسہِ ؤنۍتو یہِ کیاہ چھُ اَسہِ دیٖتو ایکسپٲرٹ ایڈوایس یہ ہیٚکہِ اگر کۄٹھِ پٮ۪ٹھ چھُ کران پتہٕ چھُس کھۄرس تہِ کران یہِ ہیٚکہِ آسٹیوآرتھرایٹس تہِ ٲسِتھ اگر ایج چھنہٕ مےٚ أمۍ سٕنٛز پتہ کینٛہہ اگر ایج کۭژاہ چھِ تہٕ أمِس کُنہِ پوسچرس منٛز چھا کران أمِس پکنہٕ سۭتۍ چھا کران کِنہٕ ریگیولر چھِ کران تہِ چھنہٕ مےٚ امیُک چھُنہٕ یِمو تہِ لیوٗکھمُت کینٛہہ یہِ ہیٚکہِ آسٹیوآرتھرایٹس تہِ ٲسِتھ یہِ اگر یہِ چھِ پِلو تھاوان تلہٕ کَنٮ۪تھ تہٕ أمِس چھِ فرق یِوان یہِ ہیٚکہِ آسٹیوآرتھرایٹس ٲسِتھ یِمن پزِ ایکسپٲرٹ کرُن کنسلٹ سُہ کرِ اتھ وٕچھِ تشخیٖص کرِ یہِ چھا آسٹیوآرتھرایٹس کِنہٕ بیٚیہِ کینٛہہ چھُ بیٛاکھ اکھ سوال چھُ کہِ اگر ہسا کانٛہہ آبس سۭتۍ زیادٕ آسہِ کران عموٗمن چھِ أسۍ وٕچھان کہِ یِم زن ماجہِ بیٚنہِ چھِ تِم چھِ آسان زیادٕ آبس سۭتۍ کران اتھ چھُ سوال کہِ کیٛاہ امہِ سۭتۍ ہیٚکیٛاہ آرتھرایٹس گٔژھِتھ نہ حظ نہ آبس سۭتۍ سرد آبس سۭتۍ چھُ اکھ أسۍ فِنامنا اکھ تتھ ونان ریناڈٕس فِنامنا سُہ چھُ دود اکھ آسان تِمن چھِ رگہٕ یِوان یِم وینٕز چھِ آرٹری چھِ تِم چھِ شُکراونہٕ یِوان کنسٹرکٹ گژھان تِمن چھُ رنٛگ گژھان چینج سُہ چھُ سکلیروڈرما چھُ آسان یہِ نا آٹومیوٗن ڈِزیٖز اکھ ییٚمہِ سۭتۍ تہِ یہِ جوڑن دگ چھِ کران تتھ منٛز چھُ ہٮ۪کان گٔژھِتھ تِمن چھِ أسۍ دپان ایوایڈ کٔرِو آبس سۭتۍ گژھِ نہٕ آرتھرایٹس کینٛہہ بالکل یِتھ پٲٹھۍ یِمو آبس سۭتۍ کوٚر مےٚ پیوٚو یاد کہِ لو اِمیوٗنٹی کہِ وجہ سۭتۍ ما ہیٚکہِ یہِ پرابلم گٔژھِتھ رِلیٹِڈ ٹُو لو اِمیوٗنٹی لو اِمیوٗنٹی نہٕ آٹو امیوٗن ڈِزیٖز یِم چھِ یِمو سۭتۍ یِم آرتھرایٹس چھِ گژھان بہٕ سمجھاو تۄہہِ ژھٔٹِس منٛز کٲشِر پٲٹھۍ یِتھ پٲٹھۍ کہِ اللہ تعالیٰ ہن چھُ اکھ فوج بنومُت انسانس أنٛدٕرۍ سیلن منٛز یِمن WBCs أسۍ ونان چھِ تِمن ہٕنٛز کٲم چھِ آسان کہِ اگر فارین باڈی یی کانٛہہ یا انفیکشن گوٚو کانٛہہ تِم چھِ تتھ خلاف لڑان یعنی یِتھ پٲٹھۍ اکھ فوج چھُ أکِس مُلکس آسان دِفاع کران تِتھے پٲٹھۍ چھِ یہِ اَسہِ دِفاع کران مگر یِمن چھُ کُنہِ ساتہٕ کٲڑۍ گژھان خراب یِم چھِ أمسٕے پننسٕے مُلکس لاگان حملہٕ کرُن گوٚو یِم چھِ اِمنِٹی اَسہِ یۄس یِم سیلٕز چھِ یِم چھِ جوڑن کران خراب یا سسٹمن أنٛدر کران خراب اتھ لو اِمنِٹی یا ہاے اِمنِٹی چھنہٕ کینٛہہ تہٕ أتھۍ چھِ أسۍ پتہٕ اِمنو سپریشن دِوان یا اِمنو ماڈولیٹرز دِوان تہٕ اِمنِٹی چھِ أسۍ ٹھیٖک کران اچھا ڈاکٹر صاحب ہمارے پاس اب پروگرام میں مختصر سا وقت بچا ہے اور ہم چاہیں گے کہ آج کے اس دن کو مد نظر رکھتے ہوئے جو آج ہم عالمی سطح پر آرتھرائٹس ڈے منا رہے ہیں اور اس حوالے سے ہماری بھی کوشش یہی رہی کہ بیداری ہی عام کریں ہم تو اس پر آپ کی کیا میسج رہے گی آخر پر میری میسج یہی رہے گی کہ ڈونٹ ڈیلے کازز ڈسیبلٹی یعنی اتھ زیادٕ مہٕ ٲسِو ڈِلے کران کینٛہہ یوٗت تُہۍ اتھ پتھ پتھ تھٲیِو تیوٗت تیوٗت کٔرِو تۄہہِ نۄقصان کہِ تۄہہِ بۄکرٲیِو موزوٗری بیٚیہِ ییٚمہِ ساتہٕ تہِ آرتھرایٹس آسہِ ایکٹِو روٗزِو اگر أکسٕے جایہِ بِہِو تُہۍ گٔژھِو بِہتھٕے تہٕ بیٚیہِ ییٚمہِ ساتہٕ تہِ باسہِ جوڑن چھِ دگ فوراً گژھِ اکھ ریموٹالجسٹ یہِ چھُ بڑٕ اکھ امپارٹنٹ پویِنٹ کہِ ییٚلہِ تہِ دگ باسہِ ریموٹالجسٹ کَرُن ڈونٹ کنسلٹ آرتھوپیڈِشن بڑٕ اکھ امپارٹنٹ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ أزکِس یتھ پروگرامس منٛز سانٮ۪ن ناظریٖنن تام تہٕ اَسہِ تام امہِ حوالہٕ زان واتناونہٕ خٲطرٕ انشاءاللہ یِنہٕ وٲلِس وقتس منٛز دِمو تۄہہِ أسۍ بیٚیہِ دعوت تہٕ تمہِ ساتہٕ کرو تفصیٖلن امہِ حوالہٕ پوٗرٕ پٲٹھۍ کتھ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اور ناظرین محترم آپ کا بھی بہت بہت شکریہ آج بھی اب ہمارے ساتھ برابر 9 بجے تک بنے رہیں اسی طرح سے ہمیں اپنے پیار و محبت سے کمنٹ سے نوازتے رہیے گا اور آج ہمیں اجازت دیں اس وعدے کے ساتھ کہ کل پھر سے لے کر آئیں گے آپ ہی کا من پسند پروگرام جس کا نام ہے گڈ مارننگ JNK